السلام علیکم ورحمۃ اللہ، الحمد للہ وکفی والصلاة والسلام علی نبی المصطفی نبینا محمد وآلہ واصحابہ اجمعین، اما بعد۔ قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: قل هل يستوي الذين يعلمون والذين لا يعلمون؟ وقال النبي صلى الله عليه وسلم: من سلك طريقا يلتمس فيه علما سهل الله له به طريقا إلى الجنة، أو كما قال عليه الصلاة والسلام۔ سامعین و ناظرین، اللہ تعالیٰ کٔرِنو تُہۍ پننِس رحم و کرمس اندر جاے، بیٚیہِ رٔچھنو آفات و بلیاتو نِش۔ تحصیل شنگسہٕ خٲطرٕ چھُ انتہٲئی مسرتُک تہٕ شادمٲنی ہُنٛد موقعہٕ کہِ ییٚتہِ کیو تحصیل ذمہ دارو چھُ بچن تہٕ بچین ہٕنٛدِ علوم شرعیہ خٲطرٕ اکہِ ادارُک قیام عملہِ منٛز اوٚنمُت، یُس قابلِ تحسین چھُ، قابلِ مبارک چھُ۔ لہذا تمام والدینن ہٕنٛدِ خٲطرٕ چھِ انتہٲئی مسرتٕچ تہٕ شادمٲنی ہٕنٛز گھڑی، یُتھُے تِم یہِ سٲنۍ آواز سماعت فرماون، تِمن چھُ حق بنان کہِ تِم گژھن فوراً سے پیشتر پننٮ۪ن بچن تہٕ بچین اتھ ادارس اندر، یُس دارالہدایہ للقرآن و علوم الاسلامیہ کہِ ناوٕ چھُ۔ الحمدللہ، شانگس یُس ہیڈ کوارٹر چھُ تحصیلس، تتے آسہِ انشاءاللہ العزیز یہِ ادارٕ آتھوارِ دۄہ رن کران انشاءاللہ۔ ییٚمِکۍ کلاسز آسن طلباہن ہٕنٛدِ خٲطرٕ، طالباتن ہٕنٛدِ خٲطرٕ، لڑکن تہٕ لڑکین ہٕنٛدِ خٲطرٕ۔ کم از کم گژھِ آسُن الحمدللہ اردو زانن وول سون بچہٕ تہٕ سٲنۍ بچی، یۄس عبارت پانہٕ ہیٚکہِ پٔرِتھ۔ اتھ سلسلس اندر چھُ گُزٲرِش، یتھ اُمتس یُس گۄڈنیُک ناو چھُ دِنہٕ آمُت، سُہ چھُ اُمت اقرا۔ اگرچہ یتھ اُمتس چھُ اُمت وسط تہِ ونان، یتھ اُمتس چھِ الحمدللہ افضل اُمت تہِ ونان، مگر ییٚمہِ اُمتُک گۄڈنیُک ناو یُس آسمان پٮ۪ٹھ چھُ سوزنہٕ آمُت، سُہ چھُ لفظِ اقرا، اُمت اقرا۔ یِہے اُمت ٲس ہمیشہ پرمٕژ لیچھمٕژ۔ ییٚتھۍ اُمتس اوس علمُک افتخار حٲصِل، مگر انفارچُنیٹ چھُ، یہِ اُمت چھُ وٕنکیٚنس پننہِ وراثت نِش سٮ۪ٹھاہ بعید نظرِ یِوان۔ ذمہ دارو کوٚر یہِ شدت سان محسوٗس کہِ سٲنۍ بچہٕ تہٕ سانہِ بچی یہِ وٕنکیٚنس ڈیویٹ چھِ گژھان one way or other way، یۄس ڈرگ ایڈکشن وٕنکیٚنس چھِ، یۄس بد اخلٲقی وٕنکیٚنس چھِ، یۄس بے راہ روی وٕنکیٚنس چھِ، یۄس مٲلِس ماجہِ ہٕنٛز نافرمٲنی وٕنکیٚنس چھِ، یۄس زِٹھٮ۪ن ہٕنٛز بے قدری وٕنکیٚنس چھِ، یِم وٕنکیٚنس حالات انتہٲئی دگرگو چھِ۔ اگر تِمن کانٛہہ کِتاب تہٕ کانٛہہ پیغمبر صلی اللہ علیہ وسلم ہیٚکہِ علاج کٔرِتھ، سُہ چھُ بس محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز سیرت مقدس۔ سُہ چھُ القرآن، یُس آسمان پٮ۪ٹھ 23 ؤرین نٲزِل سپُد، یُس ہیٚچھُن، یُس ہیٚچھناوُن اسہِ پٮ۪ٹھ فرض آو قرار دِنہٕ۔ فرمووُکھ، ییٚمۍ یہِ وتھ کٔر اختیار، سهل الله له به طريقا إلى الجنة، تٔمۍ سٕنٛدِ خٲطرٕ چھُ جنتٕچ وتھ سہل تہٕ آسان کران پروردگار۔ علاقہ کوٹہار کٮ۪ن مسلمانن چھِ گُزٲرِش، یُتھ نہٕ تِم اللہ تعالیٰ سٕنٛدِس دربارس اندر مسئول گژھن، یُتھ نہٕ تِم اللہ تعالیٰ سٕنٛدِس دربارس اندر یہِ سوال لبن۔ تُہنٛدِ خٲطرٕ اوس انتظامیہن کوٚرمُت بہتریٖن موقعہٕ، مگر تُہۍ روٗدوٕ پتھ سُہ پیش کران۔ تۄہہِ دوٚپوٕ شاید سون بچہٕ گژھِ باٹنی نِش کمزور، زالجی نِش کمزور۔ ییٚلہِ أسۍ دیٖنس لول چھِ بران، دُنیا تہِ چھُ آباد کران پروردگار۔ اگر تُہۍ یژھان چھِو سٲنۍ بچہٕ گژھن آلویز روزٕنۍ اوبیڈنٹ فالوور، سٲنۍ بچہٕ گژھن آلویز روزٕنۍ آن دی ٹریک، تُہنٛدِ تہٕ سانہِ خٲطرٕ چھُ ضروٗری أسۍ ہیٚچھناوہوکھ سُہ آسمٲنی پیغام یُس کتاب و سنت کہِ حوالہٕ اسہِ نِش امانت گٔے ترٛاوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ کیپچرس اندر آسہِ فُل ڈیٹیل امہِ عظیم ادارٕچ، دارالہدایہ للقرآن و علوم الاسلامیہ، تحت اشراف جمعیت اہل الحدیث جموں کشمیر تحصیل شانگس۔ دٔچھِنۍ تہٕ کھووُر چھِ ییٚمہِ تحصیلٕکۍ ذمہ دار وٕنکیٚنس تۄہہِ آو بھگت کرنہٕ خٲطرٕ تیار۔ یِنہٕ واجِنۍ آتھوار یتھ دۄہ آسہِ، تمہِ دۄہ آسہِ انشاءاللہ العزیز تُہنٛدِس استقبالس اندر سورُے تحصیل۔ تُہۍ أنۍزِہوکھ پنٕنۍ بچہٕ تہٕ بچی، یِم زن اتھ ادارس تُہۍ حوالہٕ کٔرِہوکھ، تِمن گژھِ نہٕ کٕہٕنۍ تہِ تعلیٖم امہِ سۭتۍ مُتٲثر، نہ گژھِ تِہُنٛد میٹرک مُتٲثر، نہ گژھِ تِہُنٛد ٹُویلتھ مُتٲثر، نہ گژھِ تِہُنٛد دُنیا مُتٲثر، نہ گژھِ تِہُنٛد کارٕبار مُتٲثر۔ یہِ چھُ فقط 3 گھنٹن آتھوارِ دۄہ اکھ عظیٖم نٲدِر موقعہٕ علاقہ کوٹہار کٮ۪ن بچن تہٕ بچین ہٕنٛدِ خٲطرٕ۔ یہِ چھُ علم دوست علاقہٕ۔ اسہِ روزِ اُمید قوی، ییٚمہِ علاقٕکۍ والدین گژھن سٮ۪ٹھاہ متحرک، حساس تہٕ بیدار۔ کسی بھی صورت میں یہ موقع وہ ہاتھ سے جانے نہیں دیں گے۔ ہر صورت میں وہ اپنی ذمہ داری کا احساس کرتے ہوئے اپنے بچوں بچوں اور بچیوں کو اس ادارے میں ضرور داخلہ لیں گے۔ آنے والے دنوں میں آپ کے لیے ایک مسرت اور خوشخبری یہی ہوگی کہ آپ کا بچہ ہمیشہ آپ کا رہے گا، آپ کا بچہ ہمیشہ آپ کا تابعدار ہوگا، اور آپ کا بچہ آپ کے دنیا سے رخصت ہونے کے بعد آپ کے لیے اور ہمارے لیے توشۂ آخرت ثابت ہوگا، صدقہ جاریہ ثابت ہوگا۔ کیازِ؟ رسول اللہ صلی اللہ علیہ وسلمو فرمو، مرنہٕ پتہٕ یِم ترٛےٚ چیٖز چھِ مرن وٲلِس فٲیدٕ دِوان، تِمن منٛز چھُ گۄڈٕنیُک، أو علم ينتفع به، تٔمۍ آسہِ علمِ نافع سۭتۍ پنُن بچہِ مستفید و مستفیض کوٚرمُت۔ مبارک بٲدی ہٕنٛدۍ حقدار چھِ تحصیل جمعیتٕکۍ ذمہٕ دار، یِمو حالات ملحوظ تھٲوِتھ یہِ ادارٕ پننِس قیامس منٛز عمل اننہٕ خٲطرٕ سٮ۪ٹھاہ محنت شاقہ کٔر۔ وۄنۍ چھُ علاقہ کوٹہار کٮ۪ن بچن تہٕ بچین امتحان، مالٮ۪ن تہٕ ماجٮ۪ن امتحان، باین تہٕ بیٚنٮ۪ن امتحان، تِم کوٗتاہ برن لول، درہمے، سۄکھنے، قلمے، تِم کوٗتاہ گژھن اتھ ٹُوٲرڈس پنُن پان اٹینٹِو، تِم کوٗتاہ بنن یہِ ادارٕ شاندار تہٕ جاندار بناونس منٛز پنُن کلیدی کردار اختیار کٔرِتھ۔ أسۍ چھِ تُہنٛدٮ۪ن وتن وٕچھان، أسۍ چھِ تُہنٛدٮ۪ن بچن وٕچھان، أسۍ چھِ تُہنٛزن بچین وٕچھان۔ انشاءاللہ العزیز، رول گژھِ تیوٗت گژھُن، ییٚتہِ گژھِ دوٚیِم کمرٕ تہٕ ترٛیٚیِم کمرٕ تہِ کرایہِ پٮ۪ٹھ پننٮ۪ن ذمہٕ دارن پیوٚن نیُن۔ تیوٗتاہ گژھِ بچن تہٕ بچین ہُنٛد تعداد یتھ ادارس اندر، دارالہدایہ للقرآن وعلوم الاسلامیہ، تحت اشراف جمعیت اہل الحدیث، تحصیل شانگس۔ وما علينا إلا البلاغ، وآخر دعوانا أن الحمد لله رب العالمين.